آ۔ بسم اللہ۔ بسم اللہ۔ بسم اللہ الرحمن الرحیم۔ بسم اللہ الرحمن الرحیم۔ وارٕ وارٕے ؤسۍ زِ۔ بسم اللہ الرحمن الرحیم۔ بسم اللہ الرحمن الرحیم۔ لاش حض ووٚژھ یِمن چشمن آگاہ کر تہٕ نظرا۔ آز حض چھُ یَتھ لایِٹ۔ آ، تیٚلہِ؟ برونٛٹھ کَتہِ ٲس؟ ہو۔ نہ، یہِ کَتہِ اوس زالنہٕ تہِ دِوان لَگہٕ ہَس وۄنۍ دِتھ۔ یہِ ٲس نہٕ زالنہٕ، یہِ ٲس وَتی ژھٮ۪وان۔ اِنشاء اللہ الرحمن آو مےٚ آز گاش۔ اَتہِ آسہِ ہا تیٚلہِ کھوژُن یِوان۔ تہٕ بہٕ ووتُس بۄنٕے ہوت، بہٕ کھوٚتُس ؤلۍ ؤلۍ۔ ییٚتہِ تھَس ٲس ژھٮ۪وان بٔتھۍ۔ یہِ چھُنہ زٲلِتھ تہِ واریاہ۔ بہٕ کھوٚتُس ؤلۍ ؤلۍ واپسٕے۔ بسم اللہ۔ بسم اللہ۔ بۄنٕے بۄنٕے نٔنۍ زِ۔ بسم اللہ۔ بسم اللہ۔ اِنشاء اللہ الرحمن۔ آز کٔر خۄدایَن تہٕ نبیَن یٲری، آز آو أچھَن گاش، آز بخشُن گاش أچھَن، آز آس آر نوٗران کوٚرُن عطا۔ یِم ٲسۍ تیٚلہِ اُکنُے وٕچھُن۔